کیٛاہ تیٖل لگاونہٕ سۭتۍ، یعنی مستس تیٖل لگاونہٕ سۭتۍ چھا روزس پٮ۪ٹھ کینٛہہ اثر پٮ۪وان؟ کیٛاہ عطر لگاونہٕ سۭتۍ چھا روزس سٲنِس پٮ۪ٹھ اثر کینٛہہ پٮ۪وان؟ کیٛاہ کنگوٗ والنہٕ سۭتۍ چھا روزس سٲنِس پٮ۪ٹھ اثر کینٛہہ پٮ۪وان؟ اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہوا تو پہلے سبسکرائب کے بٹن پر کلک کر کے میرا چینل سبسکرائب کر لیں اور ساتھ والے بیل کے آئیکن پر لازمی کلک کر لیں تاکہ ہر آنے والی ویڈیو کی اپڈیٹ آپ کو بروقت مل سکے۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیٚیہِ أکِس نٔیِس درسَس منٛز، یَتھ منٛز أسۍ کَتھ چھےٚ کَرٕنۍ تِم کامہِ یِم زَن سٲنِس روزَس مکروہ کَران چھِ۔ کینٛہہ سوالات چھِ یِم زَن سانٮ۪ن ذہنَن منٛز، سانٮ۪ن جوانَن ہٕنٛدٮ۪ن ذہنَن منٛز اکثر وۄتھان چھِ۔ کیٛاہ چھِ تِم؟ اَکھ چھُ وَنان، کیٛاہ تیٖل لگاونہٕ سۭتۍ، یعنی مستَس تیٖل لگاونہٕ سۭتۍ چھا روزَس پٮ۪ٹھ کینٛہہ اثر پٮ۪وان؟ کیٛاہ عطر لگاونہٕ سۭتۍ چھا روزَس سٲنِس پٮ۪ٹھ اثر کینٛہہ پٮ۪وان؟ کیٛاہ کنگوٗ والنہٕ سۭتۍ چھا روزَس سٲنِس پٮ۪ٹھ اثر کینٛہہ پٮ۪وان؟ یِمَے یِمَے سوال چھِ، یعنی یِم زَن اِنسانَس واریاہ پریشٲنی منٛز ژھٕنان چھِ مُبتلا کٔرِتھ، اِنسانَس پانَس، تٔمِس جوانَس ژھٕنان پریشٲنی منٛز مُبتلا کٔرِتھ۔ کیٛازِ؟ أسۍ چھِ شک و شُبہاتَن منٛز زیادٕ پَہمَتھ گِرفتار گژھان، خاص کر سٲنۍ جوان، یِم زَن یِمَن شکَن کُن زیادٕ دِقت کَران چھِ۔ اَتَس وَنو اَکھ کَتھ، تِم چیٖز یِم زَن سٲنِس روزَس باطل کَران چھِ، تہٕ تِم چیٖز یِمو سۭتۍ سون روزٕ مکروہ گژھان چھُ۔ باطل ییٚلہِ گژھِ، تیٚلہِ چھِ پَیی تَمہِ نِش چھُ پرہیز کَرُن، مکروہ نِش تہِ چھُ پرہیز کَرُن، کیٛازِ یہِ چھُ ثوابَن واریاہ کٔمی کَران تہٕ خۄدا چھُنہٕ یہِ کٲم پَسنٛد کَران۔ بہتر چھُ اَمہِ کامہِ نِش گژھِ پرہیز یُن کَرنہٕ، یہِ کٲم گژھِ نہٕ کَرٕنۍ کِہیٖنۍ تہِ نہٕ۔ یِمو دۄیو وَرٲے چھُنہٕ کٕہٕنۍ تہِ کٲم سۄ، ییٚمہِ سۭتۍ تُہٕنٛدِس روزَس پٮ۪ٹھ کانٛہہ اثر پیٚیہِ۔ وۄنۍ چھِ ییٚتنَس آز کَرٕنۍ اَسہِ بیان تِم کامہِ یِم زَن سٲنِس روزَس مکروہ کَران چھِ۔ یِمو منٛز گۄڈٕنیُک چھِ کانٛہہ تہِ سۄ کٲم کَرٕنۍ، ییٚمہِ سۭتۍ ژےٚ منٛز کمزوٗری پٲدٕ گژھِ۔ مثلاً، خوٗن کَڑُن۔ خوٗن ییٚلہِ اِنسانَس کَڑان چھُ، اِنسانَس چھِ بدنَس منٛز کمزوٗری یِوان۔ یہِ کمزوٗری چھِ وجہ بَنان، اِنسان سُنٛد روزٕ چھُ گژھان مکروہ۔ گوٚو، یِژھ کٲم گژھِ نہٕ یِنۍ کَرٕنۍ۔ اگر کَرِ تہِ اِنسان، مُشکِل چھُنہٕ کِہیٖنۍ، روزٕ چھُنہٕ باطل گژھان کِہیٖنۍ، مگر اِسلام چھُ وَنان، بہتر چھُ اَمہِ کامہِ نِش کَر پرہیز۔ دوٚیِم کٲم، تِمن پوشن، تتھ گاسس مُشِک ہیٚنۍ، یتھ مُشِک آسہِ، یتھ مُشِک تھاوان آسہِ۔ مثلاً، گۄلاب پوش چھِ، مثلاً، کانٛہہ تہِ گاسہٕ یُس آسان چھِ، یتھ مُشِک آسان چھِ، تتھ مُشِک ہٮ۪نہٕ سۭتۍ چھُ روزٕ مکروہ گژھان۔ وۄنۍ چھِ ییٚتٮ۪تھ سوال، کیٛاہ عطر لگاونہٕ سۭتۍ تہِ چھا روزٕ مکروہ گژھان؟ کیٛاہ عطر لگاونہٕ سۭتۍ چھا روزس پٮ۪ٹھ کینٛہہ اثر پٮ۪وان؟ نہ، عطر لگاونہٕ سۭتۍ چھُنہٕ روزس پٮ۪ٹھ اثر پٮ۪وان کِہیٖنۍ۔ عطر لگٲیِو، مُشکِل چھُنہٕ کِہیٖنۍ، عطر لگاوُن چھُ مُستحب۔ وۄنۍ ییٚلہِ مُستحب آسہِ، تتھ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ البتہ مُشِک ہیٚنۍ گیاوانن، گاسس، پوشن مُشِک ہٮ۪نہٕ سۭتۍ چھُ گژھان روزٕ مکروہ، باقٕے عطر لگاونہٕ سۭتۍ چھُنہٕ اِشکال روزس پٮ۪ٹھ پٮ۪وان کِہیٖنۍ تہِ۔ ترٛیٚیِم چیٖز گوٚو، بعضی اوقاتن چھُ گرم آسان واریاہ، اِنسان چھُ دَپان، ہے، وۄنۍ کَرٕ بہٕ پَنٕنۍ شٲٹۍ، پَنُن کانٛہہ پَلو کَرٕ اوٚدُر، سُہ لاگہٕ بہٕ واپَس، تاکہِ تَمہِ سۭتۍ پیٚیہِ مےٚ ٹھنٛڈی۔ یہِ پَلو بَڑوُن، یہِ پَلو اوٚدُر کَرُن، تَمہِ پَتہٕ یہِ پَلو لاگُن، روزس منٛز چھُ یہِ چیٖز مکروہ گژھان۔ ژوٗرِم چیٖز گوٚو أدرِ لٔکرِ سۭتۍ، یعنی وِرِو موٗر یۄس أدٕر آسان چھِ، تَمہِ سۭتۍ مِسواک کَرُن۔ یا بعضی اوقاتن چھِ آز تِم مِسواک اورَے یِوان مٔلۍ، تِم تہِ چھِ أدٕرۍ آسان، تِمو سۭتۍ مِسواک کَرُن چھِ روزٕ مکروہ گژھان، نہ کہِ باطل چھِ گژھان۔ دِقت چھےٚ کَرٕنۍ، مکروہ چھِ گژھان، نہ کہِ باطل چھِ گژھان۔ تہٕ پوٗنٛژِم چیٖز یُس سٲنِس روزس مکروہ کران چھِ، سُہ چھِ دنٛد کَڑُن یا کانٛہہ تہِ سۄ کٲم کَرٕنۍ، ییٚمہِ سۭتۍ ٲس منٛز کیٛاہ خوٗن یی۔ مثال کے طور پر، کانٛہہ چھُ سُہ یِمو سۭتۍ دنٛدن سۭتۍ گِنٛدان وغیرہ چھُ، سُے کانٛہہ چیٖز اَنہِ تہٕ دنٛدن سۭتۍ لاگہِ گِنٛدُن، أمِس یی دنٛدن خوٗن، أمِس یی ٲسس خوٗن، اَمہِ سۭتۍ چھُ گژھان روزٕ مکروہ۔ کانٛہہ تہِ سۄ کٲم، ییٚمہِ سۭتۍ ٲسس منٛز خوٗن یی، تَمہِ سۭتۍ چھُ گژھان سون روزٕ مکروہ۔ یِم گٔے کینٛہہ پانٛژھ کامہِ، یِمو سۭتۍ سون روزٕ مکروہ گژھان چھِ۔ وۄنۍ چھُ سوال، تیٖل متھنہٕ سۭتۍ چھِ حظ روزٕ اثر پٮ۪وان کِہیٖنۍ؟ نہ، تیٖل متھنہٕ سۭتۍ چھُنہٕ اثر پٮ۪وان کِہیٖنۍ تہِ نہٕ۔ کیٛاہ کنگوٗ والنہٕ سۭتۍ چھِ حظ اثر پٮ۪وان کِہیٖنۍ؟ نہ، کنگوٗ والنہٕ سۭتۍ چھُنہٕ اثر پٮ۪وان کِہیٖنۍ۔ تیٖل متھُن، کنگوٗ کرُن یا عطر لگاوٕنۍ وغیرہ، یِم چھِ سورُے صفٲیی کرنس منٛز یِوان، یِم چھِ پاکیٖزگی منٛز یِوان، یہِ چھُ مکروہ۔ یہِ چھُ مُستحباتن منٛز، اَمہِ سۭتۍ چھُنہٕ سٲنِس روزس پٮ۪ٹھ اِشکال پٮ۪وان کِہیٖنۍ تہِ نہٕ۔ قاعدے کُلی چھِ ییٚتَس یہِ تھاوُن یاد، خٲلی چھِ مکروہاتِ روزہ یِم زَن آز اَسہِ بیان کٔرۍ تہٕ مُبطِلاتِ روزہ یِم زَن پَتھ کُن اَسہِ بیان کٔرۍ۔ یِم زٕ چیٖز چھِ یِمو سۭتۍ سٲنِس روزس کینٛہہ اِشکالات یِوان چھِ۔ یِمو وَرٲے یۄس تہِ کانٛہہ کٲم چھِ، تَمہِ سۭتۍ چھُنہٕ سٲنِس روزس پٮ۪ٹھ کٕہٕنۍ اثر پٮ۪وان، کٕہٕنۍ تہِ اثر چھُنہٕ، سون روزٕ چھُ صحیح باقٕے۔ انشاءاللہ مِلو بیٚیہِ أکِس نٔیِس درسس منٛز۔ توٚتامَتھ سارنٕے عزیٖزَن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن